إذا كنت بالله مستعصما، فماذا يضيرك كيد العبيد؟ امہِ پتہٕ اللہ تعالیٰ فرمان، "ولسانا وشفتين"، بیٚیہِ دِژ مےٚ زبان تہٕ بیٚیہِ دِژ مےٚ وٕٹھ زٕ۔ زبان تہِ یُس وٕچھِو تُہۍ، زبان تہِ چھِ اللہ تعالیٰ سٕنٛز اکھ عظیٖم الشان اکھ نعمت انسانس۔ زبان یۄس چھِ انسانس، یہِ چھِ آسان ترجمان دِلٕچ، دِلن منٛز چھِ خیالات وۄتھان، دٮ۪ماغ سۭتۍ چھُ یہِ سونٛچان اور ادا چھُ کران زبٲنۍ سۭتی انسان پتہٕ۔ اور یہِ چھِ زبان یۄس چھِ، یہِ چھِ انسانس وٲحد اکھ سُہ اللہ تعالیٰ سٕنٛدِ امہِ کمپنی ہُنٛد سُہ پُرزٕ، سُہ ٹیسٹر، یتھ منٛز انسان پرٛٮ۪تھ کُنہِ چیٖزُک یُس کھٮ۪ن چیٖز آسہِ، تمیُک ٹیسٹ چھُ کران۔ مثلاً اگر أسۍ کُنہِ مِشیٖن سۭتۍ بلڈ ٹیسٹ کرو، تمہِ سۭتۍ کرو أسۍ یوٗرِن ٹیسٹ، پتہٕ چھِ أسۍ پیشاب ٹیسٹ تمہِ کمپنی مِشیٖن سۭتۍ کران، تتھ چھِ ونان نہ مِشیٖن چھِ بدل انٕنۍ، یا بدل کانٛہہ ٹیسٹ تہِ ٲسۍتن کرُن۔ مگر اللہ تعالیٰ سُنٛد وٕچھِو تُہۍ وٲحد اکھ سُہ ٹیسٹر، چاہے سُہ انسان ژوٚک چیٖز ترٛایہِ، یا ژوٚک تہِ موٚدُر ترٛایہِ، یا موٚدُر تہِ ٹیوٚٹھ آسہِ، یہِ وَنہِ یہِ تہِ موٚدُر چھُ۔ ماز چھُ اَکُے، ٹُکرٕ چھُ اَکُے، مگر یہِ چھُ ہاوان اللہ تعالیٰ سٕنٛز یُس یہِ عظیٖم الشان یہِ زبان چھِ، یہِ چھِ اللہ تعالیٰ ہن اکھ عظیٖم الشان أمِس اَتھ چٲنٛٹِس منٛز یہِ زبان تھٲومٕژ، یۄس یہِ اکھ عظیٖم الشان نعمت چھِ أمِس اِنسانَس۔ اللہ تعالیٰ فرماوان کہِ "ولسانا وشفتين"، بیٚیہِ ہسا دِژٕے مےٚ ژےٚ زبان۔ زبانٕے چھِ اِنسانَس سۄ، یۄس مِنٹَن منٛز أمِس جنتَس منٛز واتناوِ اور مِنٹَس منٛز واتناوِ جہنمَس منٛز۔ کلمہ کفر ژلان أمِس نیٖرِتھ، یہِ ہیٚکہِ أمِس کوٚت تہِ واتنٲیِتھ۔ اور زبانٕے چھِ سۄ چیٖز اِنسانَس أنٛدرٕ کہِ یۄس أمِس دوست دُشمن بنایہِ اور دُشمنس دوست بنایہِ۔ تتھ منٛز چھُ آسان مداخلت کمِچ؟ زبٲنۍ ہٕنٛز۔ تہٕ اللہ تعالیٰ فرماوان أمِس، "ولسانا وشفتين"، مےٚ ہسا دِژ ژےٚ زبان۔ ییٚلہِ ژٕ بولکھ، ژٕ ٲسۍ زِ حٮ۪س کران، حٮ۪س تہٕ ہوش ٲسۍ زِ کران۔ اوے چھُ رسول اکرم صلی اللہ علیہ وسلم فرماوان کہِ خاموشی چھِ عقل مند سٕنٛز آسان شاہکار، سُہ چھُ آسان تٔمِس سٕنٛز شیوا کہِ سُہ چھُ ہمیشہِ خاموش روزان، زیادٕ چھُنہٕ سُہ بولان کِہیٖنۍ۔ اوے چھِ بُزرگانِ دیٖن تِم کیٛاہ ٲسۍ کران، ییٚلہِ تِم مشق ٲسۍ کرناوان، گۄڈٕنیُکُے چیٖز یُس تِم ہیٚچھناوان ٲسۍ، سُہ ٲسۍ ہیٚچھناوان یِمن یہِ کہِ خاموشی کٔرِو سا، یہِ ہیٚچھِو خاموشی، خاموش روزُن ہیٚچھِو، ژھۄپہٕ کرُن ہیٚچھِو، یہِ چھُ بٔڑ اکھ عظیٖم الشان اکھ تربیت تُہنٛدِ خٲطرٕ۔ توے تہِ چھِ زبان اللہ تعالیٰ ہن تھٲومٕژ 32 دنٛدن منٛز سنبھٲلِتھ کہِ ژٕ تھاو سا 32 دنٛدن منٛز تھٲومٕژ یہِ زبان، ییٚلہِ ژےٚ کتھ آسی کرٕنۍ، سونٛچان ٲسۍ زِ گۄڈٕنٮ۪تھ۔ پوٗرٕ پٲٹھۍ ٲسۍ زِ چکر کران أنٛدرٕ کہِ یہِ کتھ کرٕ بہٕ، یہِ کوٚت واتہِ۔ تہٕ اللہ تعالیٰ فرمان، "علمہ البیان"، انسان یہِ چھُ ہیٚچھنو مےٚ بیان کرُن۔ أمِس دیُت مےٚ قوتِ بینایی کہِ یہِ چھُ بولان امہِ زبٲنۍ سۭتۍ۔ تہٕ اللہ تعالیٰ فرمان، "ولسانا وشفتين"، بیٚیہِ دِژ مےٚ أمِس کیٛاہ؟ زبان دِژ مےٚ أمِس، بیٚیہِ دِژمَس وٕٹھ زٕ۔ زبانٕے چھُ سُہ اِنسانَس سُہ چیٖز کہِ ییٚمہِ سۭتۍ یہِ، یِم کھٮ۪ن چہِ یِم نعمژٕ چھِ، اَمیُک مَزٕ چھُ تُلان کَمہِ سۭتۍ؟ زبٲنۍ سۭتۍ۔ زیوِ سۭتۍ چھِ یہِ تمام یِمَن ہُنٛد کیٛاہ کران؟ ٹیسٹ کران اَمہِ سۭتۍ۔ اَوَے ٲسۍ رسول اکرم صلی اللہ علیہ وسلم فرماوان، بخاری حدیث مبارک چھُ، فرمووُکھ کہِ تُہۍ دِیِو سا مےٚ دۄن چیٖزن ہٕنٛز ضمانت، بہٕ دِمو جنتٕچ۔ صحابو کوٚر عرض، یا رسول اللہ، یِم کٕم زٕ چیٖز چھِ؟ فرمووُکھ، اکھ شرم گٲہٕچ، بیٚیہِ زبٲنۍ ہٕنٛز۔ اگرے تُہۍ یِمن امِچ حفاظت کٔرِو، یہِ صحیح استعمال کٔرِو، دۄنوَے چیٖز، یِتھ پٲٹھۍ اللہ تعالیٰ ہن ووٚنمُت چھُ، بہٕ دِمو تۄہہِ جنتٕچ ضمانت۔ بیٚیہِ أکِس حدیث مبارک تہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، بخاریُک حدیث چھُ کہِ ییٚلہِ ہسا صُبحٲے انسان چھُ وۄتھان، أمۍ سٕنٛدۍ یِم تان چھِ، یِم تان چھِ تمام متوجہ گژھان زبانہِ کُن۔ دَپان چھِ، "ہے زبان، آز روٗزِ پننِس حدس منٛز۔" کیازِ کہِ ییٚلہِ ژٕ پننہِ ہُمہِ حدٕ منٛز نٮ۪بر چھکھ نیران، پتہٕ چھُ تمیُک خمیاز تہٕ سزا چھُ اَسہِ پٮ۪وان سارنٕے تانن تُلُن۔ اس لیے کٔرِتھ کٔرۍ زِ ژٕ کٲم، ژٕ ہسا کٔرۍ زِ کٲم، آز روٗزِ پننِس حدس منٛز۔ کیازِ انسان ییٚلہِ بولان چھُ، زبٲنۍ ہُنٛد استعمال چھُ کران، پتہٕ چھُ فساد تہِ وۄتھان، پتہٕ چھِ رشتہٕ تہِ ژھٮ۪نان، زٔمیٖنس پٮ۪ٹھ چھُ پتہٕ فساد گژھان، اور پتہٕ چھِ سونٛچان تہِ تمہِ پوٚتُس، مےٚ کیازِ کرِ یہِ کتھ، مگر سۄ چھِ آسان درٛامٕژ۔ اوے چھِ أسۍ وٕچھان، عربیَس منٛز چھِ اکھ کہاوت دپان، تیٖر اگرے کٲنٛسہِ یی، سُہ زخم ہسا یی پوٗرٕ، مگر زبٲنۍ ہُنٛد یُس زخم چھُ لگان، یہِ چھُنہٕ یِوان پوٗرٕ تا روزِ قیامتس تامتھ کِہیٖنۍ۔ تہٕ زبٲنۍ ہُنٛد یُس استعمال چھُ کرُن، یہِ چھُ کرُن واریاہ احتیاط سان۔ اللہ تعالیٰ تی فرمان، "ولسانا وشفتين"، بیٚیہِ ہسا دِژ مےٚ ژےٚ کیٛاہ؟ زبان تہٕ بیٚیہِ دِژ مےٚ زٕ وُٹھ۔ إذا كنت بالله مستعصما، فماذا يضيرك كيد العبيد؟